کی شادی علی کی دولت، عثمان غنی کی دلہن علی کی بیٹی، پیارے نبی کی دلہن علی کی آقا کی لاڈلی ہے، علی حق کا ولی ہے، علی حق کا ولی ہے۔ دلہن علی کی آقا کی لاڈلی ہے، علی حق کا ولی ہے۔ باخبر ہو کے بھی وہ کیوں بے خبر ہے؟ باخبر ہو کے بھی وہ کیوں بے خبر ہے؟ بیٹے علی کے نام ابو بکر و عمر ہے، بیٹے علی کے نام ابو بکر و عمر ہے۔ بولو یہ دشمنی ہے یا دوستی ہے؟ علی حق کا ولی ہے۔ مجلس میں پھر بھی کیوں بک بک کیوں ماتم چلی ہے؟ مجلس میں پھر کیوں ماتم، کیوں کھلبلی ہے؟ علی حق کا ولی ہے۔ قاتل غنی کے ہی ہے قاتل علی کے، قاتل غنی کے ہی ہے قاتل علی کے، دشمن یہی اہل بیت نبی کے۔ ارشد یہ ان کی ہائے ہائے کھوکھلی ہے، علی حق کا ولی ہے، علی حق کا ولی ہے۔ وہ تو نبی کے گلشن کی اک کلی ہے، علی حق کا ولی ہے۔ معزز حضرات، برادران کرام، عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ 20 رمضان المبارک 1446 ہجری۔ پگاہ چھُ 21 رمضان المبارک۔ 21 رمضان المبارک چھُ سُہ دۄہ یتھ منٛز حضرت علی رضی اللہ تعالیٰ عنہ ہٕنٛز شہادت چھِ سپدان۔ مسجد منٛز ٲسۍ فجر پرناونہٕ خٲطرٕ یِوان تو اکھ خبیث بندٕ آو، تٔمۍ کوٚر تِہُنٛد قتل۔ أتھۍ نسبتس منٛز پوٚر یہِ نظم تۄہہِ مےٚ برونٛہہ کنہِ، مےٚ پوٚر تۄہہِ یہِ برونٛہہ کنہِ أتھۍ نسبتس منٛز یہِ نظم۔ بہرحال، آز چھُ 20 رمضان المبارک۔ آز چھُ پروردگارن یہِ رٮ۪تھ اَسہِ عطا کوٚرمُت، یتھ منٛز رحمت، برکت اور جہنم نِش رہٲیی، مغفرت۔ أکِس حدیثس منٛز چھُ رسول کریم صلی اللہ علیہ وسلم فرمو، اولہ رحمۃ، اوسطہ مغفرۃ، وآخرہ عتق من النار۔ یُس یہِ رٮ۪تھ چھُ، امیُک شروٗعاتی یُس عشرٕ چھُ، 10 دۄہ چھِ، یِم چھِ رحمتٕکۍ 10 دۄہ، درمیٲنی چھِ مغفرتٕکۍ 10 دۄہ، ٲخری چھِ جہنم نِش رِہٲیی ہٕنٛدۍ 10 دۄہ۔ اگر أسۍ سنہاو یتھ رمضان مبارکس، اسہِ چھُ ہر کٲنٛسہِ حدیث پاک بوٗزمُت۔ رسول کریم صلی اللہ علیہ وسلم فرمو، یُتھُے رمضان مبارک شروع چھُ گژھان، شیاطین چھِ یِوان قید کرنہٕ، سرکش شیاطین، جہنمٕکۍ دروازٕ چھِ یِوان بنٛد کرنہٕ۔ بوٗزمُت چھُ نا یہِ حدیث پاک ساروٕے؟ جنتٕکۍ دروازٕ چھِ یِوان کھولنہٕ اور اللہ تعالیٰ سٕنٛدۍ فرشتہٕ چھِ آسان جایہِ جایہِ نژان۔ تِم چھِ آسان اعلان کران، یا باغی الراے، اے سُہ انسان یُس پروردگار سُنٛد نافرمان چھُ، اقصر، پننٮ۪ن گۄناہن منٛز کر کمی۔ بہرحال، یِم چھِ اَسہِ بوٗزمٕتۍ یِم حدیث پاک۔ مےٚ چھُنہٕ اصل وٕنکیٚس حدیث پاک وَنُن کینٛہہ۔ مےٚ چھُ اَمیُک یُس یہِ پٔتِم بیک گراوُنٛڈ چھُ، سُہ چھُ مےٚ یژھان، بہٕ چھُس یژھان تۄہہِ برونٛہہ کنہِ باوُن۔ یِم حدیث پاک چھِ اَسہِ بوٗزمٕتۍ ہر ساتہٕ، مگر زانٛہہ سَنیا أسۍ یِم کیٛازِ یِوان کرنہٕ؟ ٹھیٖک چھُ، رمضانس منٛز یِوان کرنہٕ، رمضانس منٛز چھُ یہِ سورُے اہتمام یِوان کرنہٕ۔ زانٛہہ چھا أسۍ سَنیمٕتۍ یہِ کیٛازِ یِوان کرنہٕ أمِس بنٛدٕ سٕنٛدِ خٲطرٕ یَتھ رمضان مبارکس؟ چلو، اکھ پہلو چھُ اتھ منٛز یہِ زِ رمضانس چھِ ییٖژاہ عظمت، یِمن روزن چھِ ییٖژاہ عظمت، یِمن رٲژن چھِ ییٖژاہ عظمت، یِمن روزدٲری چھِ ییٖژاہ عظمت، أتھۍ عظمتس کِس نسبتس منٛز چھِ یِم چیٖز یِوان کرنہٕ۔ مگر اگر أسۍ سنو، یِم واقعات چھِ سانہِ زندگی منٛز تہِ سپدان۔ مثال کے طور پر، اگر کانٛہہ انسان یا کانٛہہ حکوٗمت بیٚیِس مُلکہٕ کِس بادشاہس چھُ پننِس مُلکس منٛز یا پننِس سٹیٹس منٛز یِنُک دعوت نامہٕ دِوان، ییٚلہِ أمِس یہِ دعوت نامہٕ چھُ یِوان دِنہٕ، کٔشیٖرِ ہِنٛدٮ۪ن چھُ زیادٕ پہم اَمیُک تجرُبہٕ۔ یپٲرۍ أمِس یُن چھُ آسان، تِم سارے وَتہٕ چھِ یِوان بنٛد کرنہٕ، چھِنہ یِوان کرنہٕ؟ کَنہِ کِس احترامس منٛز أمِس گوٚژھ نہٕ کُنہِ قٕسمُک تکلیٖف واتُن۔ بیٚیہِ چھُنہٕ یہِ یِوان کرنہٕ کیٛاہ اَمی ساتہٕ کینٛہہ، بلکہِ اَتھ چھُ باضٲبطہٕ نژان آسان سیکیورٹی۔ کُنہِ جایہِ ما چھُ خطرٕ، کُنہِ جایہِ ما چھُ نۄقصان واتنُک احتمال، کُنہِ جایہِ ما چھُ اِمکان نۄقصان واتنُک، کُنہِ جایہِ ما کانٛہہ۔ اور تِم نفر تہِ چھِ یِوان بنٛد کرنہٕ، یِمن پٮ۪ٹھ نظر چھِ آسان، یِم ہیٚکن نۄقصان واتنٲوِتھ۔ سمجھنہٕ خٲطرٕ یِہوٚے ٹاپک تُلِو، یِہوٚے مثال تُلِو اَتھس تہٕ أنِو یوٚتھس۔ پروردگار کرن رمضان المبارک کِس گۄڈٕنِکسٕے دۄہس منٛز سرکش شیاطیٖنن بنٛد، جہنم چہِ وتہٕ بنٛد، جنتٕکۍ دروازٕ، فرشتہٕ رحمتٕکۍ نژان آسان۔ یِتھ کٔنۍ ہوٚتہِ سیکیورٹی گارڈ چھِ نژان آسان، گتھ کران راتس تہِ تہٕ دۄہس تہِ۔ یِتھ کٔنۍ ہوٚتہِ ہر کانٛہہ وتھ سۄ بنٛد چھِ یِوان کرنہٕ، یپٲرۍ احتمال چھُ أمِس نۄقصان واتنُک۔ واتہِ نہٕ أمِس کینٛہہ، مگر احتمال چھُ۔ بعینہ پروردگار چھُ ییٚمِس بنٛدٕ کِس احترامس منٛز سارے تِم وتہٕ بنٛد کران۔ اِوٕن وٕنکیٚس چھُ اکھ یہِ چلان، وٕنکیٚس اگر کُنہِ جایہِ کانٛہہ گورنر، کانٛہہ حکمران گژھِ، کانٛہہ پریزیڈنٹ گژھِ، تٔمِس چھُ باضٲبطہٕ کارپیٹ یِوان بِچھاونہٕ، یپٲرۍ سُہ پکان چھُ آسان۔ کارپیٹ مطلب ٹاٹھ چھُ یِوان سانہِ زبٲنۍ منٛز بِچھاونہٕ۔ بعینہ پروردگار چھُ تِمن وتن بنٛد کران، یِمن وتن منٛز أمِس شیطان سُنٛد خطرٕ چھُ آسان أمِس بنٛدس، أمِس روزدرس۔ تِم وتہٕ چھِ یَلہٕ ژھٕنان، یِمن وتن کُن یہِ پٔکِتھ آسٲنی سان پروردگار سٕنٛدِس جنتس منٛز واتہِ۔ اور یُتُے یوت واتنُے یوت نہٕ کینٛہہ، بلکہِ جنتُک دروازٕ سٲری یِوان ٲٹھوَے دروازٕ بنٛد کرنہٕ، یَلہٕ ژھٕنان یِوان ترٛاونہٕ۔ اور یِم تہِ وتہٕ چھِ آسان، تِمن منٛز چھِ رحمتٕکۍ فرشتہٕ آسان بِہِتھ۔ أمِس روزدر سٕنٛدِ خٲطرٕ چھُ دُعا آسان کران۔ یِم باقٕے مخلوقات چھِ، تِم تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ ڈیوٹی لگان، تِم چھِ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ کران؟ حدیث پاک چھُ رسول کریم صلی اللہ علیہ وسلم فرمو، أمۍ سٕنٛدِ خٲطرٕ چھُ اکھ اکھ مخلوق کیٛاہ کران؟ دُعا۔ جنتس منٛز چھُ دروازٕے اکھ ٲٹھو دروازو منٛز، تتھ چھُ ناوٕے باب الریان۔ فرمو رسول کریم صلی اللہ علیہ وسلمو، تتھ دروازٕ کِنۍ چھِ صرف اژان تِمے لُکھ یِم دُنیاہس منٛز کیٛاہ ٲسۍ تھاوان؟ روزدر یوت، باقٕے نہٕ کٕہٕنۍ۔ یوٗتاہ اہتمام کوٚر پروردگارن پننہِ طرفہٕ، اور پتہٕ کوٚرُن اعلان فرشتن ہٕنٛدۍ، اے تِمو لُکو یِم نیکی چھِ کران، تِم کٔرِن زیادٕ پہم۔ تِمو لُکو یِم گۄناہ چھِ کران، تِم ترٲیِن گۄناہ۔ افسوسُک مقام چھُ، أمِس پریزیڈنٹس اگر یہِ کارپیٹ باقٕے چیٖز بِچھاونہٕ چھِ یِوان، یوٗتاہ پروٹوکول چھُ یِوان کرنہٕ اَہَنٛدِ خٲطرٕ، اگر یہِ اتھ ریسپیکٹ کرِ نہٕ کِہیٖنۍ، یہِ چھُ نیوزن منٛز یِوان، أمۍ نسا کوٚر نہٕ اتھ پروٹوکولس ریسپیکٹ، أمۍ کوٚر نہٕ اتھ دعوتس دعوت نامہٕ یا تمہِ پتہٕ یُس اہتمام آو کرنہٕ أمۍ سٕنٛدِ خٲطرٕ، أمۍ کوٚر نہٕ اتھ ریسپیکٹ کِہیٖنۍ تہِ۔ کیٛاہ خیال؟ از تام گُزرے 30 ؤری، 40 ؤری، 50 ؤری۔ ییٚمِس 50 ؤری گُزرے، تٔمِس آسن تقریباً 40 رمضان گُزریمٕتۍ۔ ییٚمِس 40 ؤری گُزرے، تقریباً کٔژ؟ 30 رمضان، 20 تھاوو، 10 تھاوو، 15 تھاوو۔ یِمن کۭژاہ قدر کٔر اَسہِ؟ پروردگار سُنٛد پروٹوکول چھُ ہر رمضانس منٛز اور ہر رٲژ منٛز۔ یہاں تک کہ فرمو نبی کریم صلی اللہ علیہ وسلمو، اللہ تبارک و تعالیٰ چھُ ہر رمضان چہِ ہر رٲژ منٛز ییٖتیٛاہن لُکن اکہِ قبیلہٕ کہِ ژھاوجن ہٕنٛز مثال دِژ نبی کریم صلی اللہ علیہ وسلمو۔ فرمووُکھ، تِمن چھُ آسان زیادٕ پٮ۪ٹھٕ کیٛاہ؟ جتھ۔ فرمووُکھ، یوٗتاہ تِمن جتھ چھُ آسان، تمہِ کٮ۪ن تِہنٛزن ژھاوجن ہٕنٛزِ جٔژ برابر، بلکہِ تمہِ نِش زیادٕ چھُ پروردگار ہر رٲژ منٛز پننٮ۪ن گۄناہ گارن آزاد کران جہنم نِش۔ اکہِ طرفہٕ چھُ مےٚ یوٗتاہ پروٹوکول، یوٗتاہ ریسپیکٹ، بہٕ چھُس اللہ تعالیٰ سٕنٛدِس اتھ ریسپیکٹس ٹھُکراوان، دکہٕ دِوان۔ نماز نہٕ پران پوٗرٕ۔ افسوسُک مقام چھُ، اگر کُنہِ جایہِ اعلان چھُ گژھان، کُنہِ جایہِ اعلان چھُ گژھان، آز چھِ لاٹری چلان، ہے فلٲنۍ جایہِ چھُ منڈی، تتہِ ہسا چھُ 2000 رۄپیہِ أکِس پیٹہِ یِوان۔ آو ہٹِکۍ لارِ نا سٲری توٗرۍ کِنہٕ کِہیٖنۍ؟ تِم ژھٕنن 800، 1000 أتھی ترٲوِتھ، کوٚت لارن؟ نہ حظ، اگر أمِس زنٛگہٕ تھکن، أمِس پیٚتن پیدل مال سارُن، یہ کام کرے گا۔ أمِس اگر یی وننہٕ، یہِ ہسا چھُ کیٛاہ، لِمِٹِڈ ٹایم، لِمِٹِڈ آفر، 3 دۄہن ہسا چھُ أمِس آفر، 3 دۄہن چلہِ، 3 دۄہن گژھِ 2000 پیٖٹ، تَمہِ پتہٕ گژھِ نہٕ کِہیٖنۍ تہِ۔ تَمہِ پتہٕ چھِ نارمل ریٹ۔ وٲنجہِ پٮ۪ٹھ تھٲیِو اَتھٕ، پننہِ بیٚبہِ کُن دِمو بہٕ تہِ نظر، تُہۍ تہِ۔ یہِ ترٛایہِ یہِ اَتھٕ تٔلۍ یہِ آفر، بہٕ ترٛاوا، تُہۍ ترٛٲیوا یہِ آفر؟ نہ حظ، مےٚ چھِ پوٗرٕ ؤریَس کٔرمٕژ اَتھ باغَس پٮ۪ٹھ محنت، مےٚ چھِ 2000، 3000 گژھان پیٖٹ۔ بہٕ ژھٕنَے یہِ ترٛٲوِتھ؟ بِلکُل ژھٕنہٕ ترٛٲوِتھ کِہیٖنۍ۔ ہر کٲنٛسہِ ہُنٛد جواب آسہِ یِہوٚے۔ نہ حظ، اگر جام گژھِ وَتہِ، بہٕ کیٛاہ کَرٕ؟ بہٕ لاگہٕ نا وَتی سارُن کیٛاہ؟ بہٕ کَرٕ کانٛہہ جُگاڑا وُگاڑا، اگر مےٚ پیدل تہِ پیٚیہِ یہِ مال سارُن، بہٕ سارٕ۔ کَمہِ لالچہِ؟ مےٚ یِن 2000 یا 3000۔ انا للہ و انا الیہ راجعون۔ دُنیہکِس معاملس منٛز چھُس بہٕ یوٗتاہ ہُشیار۔ ییٚلہِ بہٕ نماز چھُس مسجد پاکس منٛز یِوان، مولوی صٲبس چھُس سۭتۍ لڑٲے کران، ٲٹھے چھے وُہ چھے نہٕ کُنی۔ انا للہ و انا الیہ راجعون۔ بہٕ پرٕ ٲٹھے، مےٚ تہِ، یِم چھِنہٕ کُنے منٛز 20۔ بہٕ چھُس نہٕ یہِ ونان مسلہٕ وسٲیِل چھیڑنہٕ بہٕ کینٛہہ، بہٕ چھُس یہِ فضیلت ونان۔ رسول کریم صلی اللہ علیہ وسلمو ییٚتہِ اعلان کوٚر، أکِس نفلس چھُ ثواب کمیُک؟ فرضُک۔ أکِس فرضس چھُ ثواب کمیُک؟ 70 فرضن ہُنٛد۔ ہۄتہِ چھُ، ییٚتہِ چھِ 70 گُنہٕ فرض بڑان، نفلس چھُ ثواب میلان فرضُک۔ ہۄتہِ چھُ مےٚ 3000 پیٖٹ گژھان، بہٕ چھُس تیوٗتاہ ہوشیار، تیوٗتاہ چھُس بہٕ تُرنت تہٕ تیوٗتاہ چھُس بہٕ کڑک نفر، میں یہ ہاتھ سے نہیں جانے دیتا ہوں۔ مگر ییٚتہِ چھُس بہٕ مولوی صٲبس سۭتۍ لڑٲے کرنہٕ خٲطرٕ تیار، مؤذن صٲبس سۭتۍ لڑٲے کرنہٕ خٲطرٕ تیار۔ میں آٹھ ہی پڑھوں گا، تو کیا کرے گا؟ ارے کچھ نہیں کرے گا، اللہ تبارک و تعالیٰ سُنٛد توفیق، رۄب سُنٛد توفیق۔ یہِ چھَنہٕ میٲنۍ کارنگری، تُہنٛز کارنگری، یہِ چھُ رب الکائنات سُنٛد توفیق۔ ییٚمِس سُہ یہِ توفیق دی نا، یور یِیَس، پننِس دربارس منٛز بُلایَس۔ ییٚمِس نہٕ توفیق آسہِ، سُہ یی نہٕ یور کِہیٖنۍ تہِ۔ أسۍ چھِنہ مسجد منٛز وٕنکیٚس بِہِتھ، کینٛہہ آسن تِم تہِ یِم بعضے روزدر تہِ آسن، بعضے دُہٕلۍ کھاو تہِ آسن، مگر جمعہ تہِ پرن نہٕ۔ تِم آسن باغس منٛز وٕنکیٚس۔ کیازِ؟ یہِ چھَنہٕ سٲنۍ کارنگری، اللہ کی طرف سے توفیق ہے۔ وما توفیقی الا باللہ۔ یہِ چھُ کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ بس، مسجدن منٛز مت کٔرۍتو لڑٲے۔ ٲٹھ چھا کِنہٕ 20 چھِ؟ ییٚمِس پروردگار سُنٛد زیادٕ قرب آسہِ، سُہ پرِ 20 برابر۔ باقٕے مسلہٕ مسٲیِل چھِ علماء کرامن پرٛژھٕنۍ، مسجد چھِنہٕ امہِ خٲطرٕ۔ دوستو، اکھ وقتہ اوس، سٲنۍ مغل بادشاہ ٲسۍ تاج محل بناوان۔ کیٛاہ ٲسۍ بناوان؟ تاج محل، ریڈ فورٹ، باقٕے باقٕے، قطب مینار۔ تٔتھۍ زمانس منٛز اوس امریکہ بناوان، باقٕے ممالک بناوان، لنڈنس منٛز آسہٕ کیٛاہ بنان؟ آکسفورڈ یونیورسٹی بنان۔ ییٚتہِ چھُ کمانا مقصد ہے، پیسہ کمانا، اور وہاں کیا ہے؟ علم دیا جاتا ہے۔ أسۍ چھِ وٕنکیٚس تہِ تٔتھۍ مرحلس پٮ۪ٹھ پکان۔ اللہ کے قریب نہیں جانا چاہتے، سمجھنٕچ چھِ ضروٗرت۔ بہرحال، یہِ کوٚر مےٚ ضمنن یہِ کتھ عرض، مت کٔرۍتو یِم معاملات۔ اللہ تبارک و تعالیٰ سُنٛد آفر چھُ یتھ رمضان مبارکس منٛز، یوٗت نہٕ تیوٗت، اللہ تعالیٰ سٕنٛدِ طرفہٕ پروٹوکول یوٗت۔ کوٗتاہ نالایق بہٕ انسان چھُس، بہٕ چھُس اتھ پروٹوکولس ٹھُکراوان۔ اللہ تعالیٰ سُنٛد پزِ اَسہِ شُکُر کرُن، پروردگارن کٔر نہٕ سٲنۍ بدنٲمی تہٕ أسۍ کٔرِن نہٕ ذلیل و خوار لُکن منٛز زِ یِم چھِ تِمے یِمن یہِ یوٗتاہ پروٹوکول کوٚر، خبرن منٛز وننایہِ نہٕ کینٛہہ۔ اگر کُنہِ مُلکُک پریزیڈنٹ یِیہِ، تٔمِس یِیہِ یوٗتاہ پروٹوکول کرنہٕ، تمہِ پتہٕ ٹھُکرایہِ سُہ تتھ، دۄیہِ مِنٹہِ بعد آسہِ خبرن منٛز، أمۍ ہسا کوٚر یِتھ کٔنۍ، تٔمۍ ہسا کوٚر یِتھ کٔنۍ۔ مےٚ چھُ پروردگار یوٗتاہ عزت بخشان، اور میں چاہتا ہوں، بہٕ چھُس ونان، مےٚ چھُنہٕ یہِ عزت ضروٗرت، قدر کرنے کی ضرورت ہے۔ اوے فرمو حضرت رسول عربی صلی اللہ علیہ وسلم، صحابہ کرام گواہ، نبی علیہ الصلوۃ والسلام اوٚن پننِس ممبر مبارکس پٮ۪ٹھ تشریف۔ گۄڈنِکِس زیٖنس پٮ۪ٹھ کھٔتۍ، کوٚرُکھ آمیٖن۔ دوٚیمِس زیٖنس پٮ۪ٹھ کھٔتۍ، کوٚرُکھ آمیٖن۔ حدیث چھُنا بوٗزمُت؟ ترٛیٚیمِس پٮ۪ٹھ تہِ کوٚرُکھ آمیٖن۔ گۄڈنِکِس منٛز فرمو، صحابہ کرامو کوٚر عرض، نہ حظ، آز گوٚو عجیٖبٕے معاملہٕ، یہِ کیٛاہ دٔلیٖل؟ نبی کریم صلی اللہ علیہ وسلم فرمو، ترٛےٚ دُعا کٔرۍ کٔمۍ؟ روح القدس، تمام فرشتن ہٕنٛدۍ سردار حضرت جبریل علیہ السلام۔ ترٛےٚ دُعا کرن وول چھُ رحمت وول فرشتہٕ۔ اور سُہ فرشتن ہُنٛد سردار حضرت جبریل علیہ السلام، روح القدس۔ آمین کرن وول چھُ دۄن جہانن ہُنٛد سردار محمد عربی رحمت للعالمین صلی اللہ علیہ وسلم۔ یِم راتس ودان ٲسۍ سانہِ خٲطرٕ۔ ورم اوس کھسان پایہِ نازنیٖنن۔ پایہِ نازنیٖنن اوس ورم کھسان۔ پننہِ خٲطرٕ نہٕ کینٛہہ، تُہنٛدِ تہٕ میانہِ خٲطرٕ۔ اللہم اغفر لامتی، یا اللہ میٲنِس اُمتس کر کیٛاہ؟ حضرت امی عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، رسول کریم صلی اللہ علیہ وسلم ٲسۍ بعض دفعہ اکے آیت نفلن منٛز ییٖژاہ زیادٕ پران، یوٗتاہ زیادٕ پران۔ یوٗتاہ اوس ودان، ودنٕچ آواز ٲس سیٖنہٕ مُبارکہٕ منٛز یِوان، یِتھ کٔنۍ بتہٕ لیٚج رایِس کُکرس چھِنہ آز کیٛاہ سمجھاونہٕ خٲطرٕ گرٛٮ۪کھ کھسان، تِتھے کٔنۍ ٲس گرٛٮ۪کھ کھسان ودان ودان۔ تُہنٛدِ تہٕ میانہِ خٲطرٕ رحمت للعالمین۔ سُے رحمت للعالمین صلی اللہ علیہ وسلم، پٔرِو سٲری صلی اللہ علیہ وسلم۔ فرمان آمین، آمین، آمین۔ جبریلن کوٚر دعا، برباد، ناکام، نامراد گٔژھِن سُہ انسان، ییٚمِس برونٛہہ کنہِ تُہُنٛد نامِ نامی، اسمِ گرامی، سرور دو جہاں، سرکار مدینہ محمد عربی صلی اللہ علیہ وسلم آو، پتہٕ پوٚرُن نہٕ درود کِہیٖنۍ تہِ۔ اوے موٗجوٗب چھُ حُکم، زندگی منٛز اکہِ پھِرِ درود پرُن چھُ فرض، قرآنُک حُکم چھُ۔ اور ییٚلہِ تہِ نبی کریم صلی اللہ علیہ وسلم مجلس منٛز گۄڈٕنِکہِ لٹہِ ناو یی، تمہِ ساتہٕ چھُ درود پرُن وٲجِب۔ نمازِ منٛز چھُ درود پرُن سُنت۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم بار بار، بار بار کتھ منٛز، مجلس منٛز ناو یی، تمہِ ساتہٕ چھُ مستحب۔ بہرحال، دوٚیِم دعا کوٚرُکھ، ناکام نامراد گٔژھِن سُہ انسان، وٲل ٲسِن تٔمِس، ییٚمۍ مول موج لوٚب بُجرس منٛز اکھ یا دۄشوے۔ سورہ بنی اسرائیلس منٛز چھُنہ، احدہما او کلاہما فلا تقل لہما if ولا تنہرہما۔ ٹھیک، تو مختصر چھُس بہٕ کران، مگر تٔمۍ کٔر نہٕ تِہنٛز خدمت کٔرِتھ کرِ ہے تہٕ پتہٕ کرِ ہے کیٛاہ؟ جنت میلہِ ہٮ۪س، تٔمۍ کوٚر نہٕ تہِ کِہیٖنۍ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ وٲل۔ ترٛیٚیِم فرمووُکھ سُہ انسان ییٚمِس رمضانِ مبارک میلیو، رمضانِ مبارک میلیو، اتھ منٛز کٔرٕن نہٕ محنت، یتھ لایق بنووُن نہٕ پنُن پان زِ پروردگار گژھٮ۪س بخشِتھ تہٕ مغفرت کرِہٮ۪س۔ یہِ روٗد اتھ منٛز تہِ گُنڈارٮ۪ن گٮ۪وان، یہِ روٗد اتھ منٛز تہِ موبایلس پٮ۪ٹھ گیمہٕ گِنٛدان، یہِ روٗد اتھ منٛز تہِ یوٗٹیوٗب وٕچھان، یہِ روٗد اتھ منٛز تہِ فیس بُک وٕچھان، یہِ روٗد اتھ منٛز تہِ ٹِک ٹاک چلاوان، یہِ روٗد اتھ منٛز تہِ میچ وٕچھان، یہِ روٗد اتھ منٛز تہِ باغس تہٕ باقٕے چیٖزس سگ دِنس پٮ۪ٹھ۔ مغفرت تٔجِس نہٕ کرٕنۍ، وٲل ٲسِن أمۍ سٕنٛدِ خٲطرٕ۔ مےٚ چھُ ٲخری جملہٕ چھُ، یتھ منٛز نبی کریم صلی اللہ علیہ وسلم بد دعا کوٚر روزدرن ہٕنٛدِ خٲطرٕ۔ کٕمن ہٕنٛدِ خٲطرٕ؟ چھُنہ روزدر، روزدرٕے چھُ۔ اوے فرمووُکھ أکِس حدیث پاکس منٛز، فرمووُکھ، واریاہ آسن تِم، یِمو روزٕ تھایہِ، مگر روزو فاقہٕ ورٲے میلہِ نہٕ تٔمِس۔ کیازِ؟ اے، صبح سحر کھٮ۪وان، پتہٕ کالچس افطار کران، دپان، أمۍ چھَنہٕ تِم عملے کَرِمَژ۔ أچھ بچٲوٕن نہٕ گۄناہ نِش۔ یہِ موبایل ٹِٹکِٹ کوٚڑُن، اَتھ لاجَن بے حیا فِلمہٕ وٕچھِنۍ تہٕ فوٹو وٕچھِنۍ۔ یہِ چھُ اوٚنٛگٕج پھِران تہٕ اَتہِ چھُ بے حیا فوٹو یِوان۔ یہِ چھُ نظارٕ کٔرِتھ بڑٕ مَزٕ تُلان۔ أمۍ چھُ بلوٗٹوٗتھا یا لیولا لگومُت کنن منٛز، بڈس لگٲومٕتۍ کنن منٛز، بوزان گٮ۪وُن تہٕ ریکارڈ۔ یا چھُ یہِ نظارٕ کران بے حیا، أمۍ سٕنٛز أچھ چھِنہٕ محفوٗظ کینٛہہ، أمۍ سٕنٛدۍ کن چھِنہٕ غٲبت نِش محفوٗظ کینٛہہ، أمۍ سٕنٛز زبان چھَنہٕ بدرت وننہٕ نِش محفوٗظ کینٛہہ، أمۍ سُنٛد شرمگاہ چھُنہٕ محفوٗظ کینٛہہ، أمۍ سُنٛد اَتھٕ چھُنہٕ رُشوت رٹنہٕ نِش محفوٗظ کینٛہہ، سوٗد دِنہٕ تہٕ رٹنہٕ نِش محفوٗظ کینٛہہ۔ أمۍ سُنٛد کلہٕ پٮ۪ٹھ نلس تام چھُ سورُے پان گۄناہن منٛز گیٖر، ییٚمیُک تقویٰ، ییٚمیُک مقصد پروردگارن فرمایو، "لعلکم تتقون"، تۄہہِ میلوٕ روزٕ تھٲوِتھ تقویٰ، وہ نہیں مل رہا ہے اس کو، اس لیے اس کے لیے خرابی ہے۔ دوستو، وۄنۍ تہِ گوٚو نہٕ کِہیٖنۍ۔ دَپان، دیر آید درست آید۔ دن کا بھولا شام کو واپس لوٹے، اس کو بھولا نہیں کہتے۔ صف کٔرِو دوستو، برونٛٹھ برونٛٹھ گٔژھِو پٔتۍ کِنۍ، تاکہِ یِم مُشکِلات گژھِ نہٕ کینٛہہ۔ دن کا بھولا رات کو واپس آ جائے، اس کو بھولا نہیں کہتے ہیں۔ وۄنۍ چھِ 10 دۄہ۔ اور یِم 10 دۄہ چھِ عتق من النار، جہنم نِش رِہٲیی ہٕنٛدۍ 10 دۄہ۔ رحمت، مغفرت، عتق من النار۔ اور رسول کریم صلی اللہ علیہ وسلمو کوٚر اہتمام یِمن 10 دۄہن منٛز اعتکافُک۔ اعتکاف کیٛاہ گوٚو؟ اعتکاف گوٚو یہِ دوستو، بندٕ چھُ دپان اللہ تعالیٰ ہس، یِتھ کٔنۍ تٔمِس فقیٖر سٕنٛدۍ پٲٹھۍ أکِس سردارس برونٛہہ کنہِ، مالدارس برونٛہہ کنہِ۔ پنُن پان وتھرٲوِتھ ژھٕنان، دپان چھُس، مےٚ چھُے نہٕ کِہیٖنۍ، بس چھُے چونُے سہارٕ۔ اعتکاف چھُ ییٚلہِ یہِ محبت، عشق، اللہ تعالیٰ سُنٛد تعلق اینڈس پٮ۪ٹھ آسہِ، پتہٕ چھُ انسان پنٕنۍ شُرۍ بٲژ تہِ ژھٕنان ترٲیِتھ، سۄ جاے ژھانڈان، ییٚتھس اکھ آسہِ سُہ تہٕ بیٚیہِ آسہٕ بہٕ۔ تٔمِس سۭتۍ کرٕ ہا کتھ باتھ، تٔمۍ یہِ ووٚنمُت چھُم، تتھ پٮ۪ٹھ کرٕ ہا عمل۔ اگر غایت تہٕ سنیرس گژھو، اعتکافُک مقصد چھُ یہِ زِ اکھ عاشق تہٕ معشوق روزِ خلوتس منٛز، بس کرِ دربار صرف کٔمِس سۭتۍ؟ پروردگارن چھِ کینٛہہ کامہِ تِم تھٲومژٕ یتھ منٛز حلال چیٖز تہِ چھِ حرام گژھان۔ مثلاً، نٮ۪ماز چھِ، کتھ کرٕنۍ حرام، کھیوٚن چیوٚن، پکُن، یِم چھِنہ حلال کامہِ، مگر نٮ۪مازِ منٛز چھِ یِم حرام۔ یُتھُے نٮ۪ماز منٛز یِم کامہِ کرن، تیٚلہِ نٮ۪ماز یہ جائز نہیں ہے۔ عمرہ کٔرتن یا حج کٔرتن، یُتھُے یِم یہِ پروردگار سٕنٛز وردی لٲج، کفن لوگ، زٕ ژادرٕ، پٮ۪ٹھٕ اکھ ژادر، تلہٕ بیٛاکھ ژادر، وۄنۍ ہیٚکہِ نہٕ یہِ مس کٲسِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ خۄشبوٗ لگٲیِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ مُشکہٕ صابن دِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ مویہِ وال کٔڑِتھ۔ ہاں، یہِ لاگہِ نہٕ سۄرمہٕ وۄنۍ، یہِ سجایہِ نہٕ وۄنۍ پان کینٛہہ، یہِ بنہِ وۄنۍ مست قلندر۔ کٔمۍ سُنٛد؟ پروردگار سُنٛد۔ بعینہ اعتکاف چھُ یِہوٚے مقصد۔ یتھ منٛز چھِ کینٛہہ چیٖز تِم یِم نہٕ جٲیز چھِنہٕ کرٕنۍ۔ مثال، أمۍ دوٚپ رۄبس، رۄبا، بہٕ چھسے نیت کران۔ اعتکاف چھُ ونان، دپان، المکث فی المسجد، مسجد منٛز روزُن، بنیت الصوم، یعنی روزن ہٕنٛدِس حالتس منٛز۔ کۭتِس کالس؟ سُنت اعتکاف۔ مےٚ چھُنہٕ باقٕے اعتکاف دۄہراوُن کینٛہہ، کیٛازِ ٹایم چھُ کم۔ سُنت اعتکاف چھُ یِمنٕے 10 دۄہن۔ اور یہِ چھُ بستی پٮ۪ٹھ من جملہ سنت علی الکفایہ۔ مطلب چھُ یہِ زِ اگر اکھ نفر ژاو، اگر نَے باقٕے اَژن، پرواے چھُنہٕ کینٛہہ، مگر ثواب واتہِ أمۍ سٕے یوت یُس یہِ ژاو۔ ہُہٕنٛدِ طرفہٕ ووت سُنت۔ اگر نَے کٕہٕنۍ ژاو، تیٚلہِ گژھِ سٲرٕے بستی انوالو کتھ منٛز؟ گۄناہس منٛز۔ سمجھ آو تۄہہِ؟ بستی منٛز گوٚژھ اکھ نفر اژُن۔ کتھ منٛز اژِ؟ یتھ منٛز نٮ۪ماز آسہِ پانٛژھ وقت گژھُن۔ جمعہ چھُنہٕ ضروٗری تتھ منٛز، تتھ مسجد منٛز چھُنہٕ مردس سٕنٛدِ خٲطرٕ جمعہ ضروٗری کینٛہہ۔ مستوٗرات کرن پننہِ مکانہٕ منٛز کانٛہہ خاص کمرٕ، خاص کوٗنہٕ مخصوٗص، یتھ منٛز تِم روزان آسن، 10 دۄہن روزن تٔتھی، تِہُنٛد اعتکاف چھُ تٔتھی۔ ٹھیٖک؟ 10 دۄہن روزِ۔ یُتھُے یہِ ژاو، پروردگارس عرض کران، یا اللہ، مےٚ ترٛوو اَڑٕ کھوٗرۍ شُرۍ تہِ ترٛٲیِم، بوے بیٚنہِ، مول موج سورُے ترٛٲیِم، وۄنۍ کتہِ چھے چٲنِس دربارس منٛز؟ وۄنۍ چھُنہٕ أمِس نٮ۪بر نیرُن ہنٛگتہٕ منٛگے۔ پِشاب کرنہِ نیرِ، مگر دربار کرنہِ نہٕ۔ حمامس منٛز نیرِ نہٕ یہِ فون کرنہِ۔ یُتھُے یہِ فون کرنہِ حمامس منٛز درٛاو، اتہِ لوگُس 1 منٹ، 2 منٹ، أمۍ سُنٛد اعتکاف پھُٹ۔ یہِ درٛاو۔ یہِ گوٚو ایگزِٹ امہِ منٛز۔ روزٕ چھا ضروٗری؟ یہِ روزِ اتہِ۔ اگر أمۍ نیت چھِ کٔرمٕژ، رۄبا، بہٕ آوُس چٲنِس دربارس منٛز، سورُے ژھُنُم ترٛٲیِتھ، وۄنۍ چھِنہٕ أمِس فونس پٮ۪ٹھ دربار کرٕنۍ کتہِ؟ نہ حظ، ییٚتہِ گژھن خبر کوٚت، یور ہور، یور ہور گژھن، پرنہِ گژھن، تتے 10 دۄہ، 15 دۄہ، 20 دۄہ، رٮ۪تھ تہِ ریٚتۍ بعد گژھن اولادن سۭتۍ کتھ۔ أمِس پزِ یہِ ڈبہٕ گرِ تھاوُن۔ کیٛاہ کرُن؟ کیٛازِ؟ یہِ چھُ حٲیِل بنان۔ کتابن اندر چھُ لیکھِتھ، انسانس یُس رٮ۪تہٕ وادن نوٗر میلہِ عبادتُک، نوٗر عبادتُک میلہِ، نوٗر گوٚوُس، پُر نوٗر گوٚوُس، منور گوٚوُس دِل۔ یُتھُے یہِ اکھ بد نظر چھُ کران، تتھ چھُ بم بلاسٹ گژھان، سورُے ختم گژھان۔ یہِ چھُ پروردگار سٕنٛدِسٕے دربارس منٛز، اتی چھُ میچ تہِ وٕچھان، اتی چھُ یِمن ننٛگہٕ ناچ تہِ وٕچھان، اتی چھُ فوٹو تہِ وٕچھان۔ اچھا چلو، یہِ چھُنہٕ وٮ۪ژھنٕے وٕچھُن، مگر کنٹینٹ تو آتا ہے نا، اس لیے یہِ ڈبہٕ پزِ کیٛاہ تھاوُن؟ ہے، فون حظ کران، نہ حظ، 10 دۄہن ؤنِو گرِکٮ۪ن، بہٕ ژلہٕ نہٕ کُن، بہٕ چھُس مسجد پاکس منٛز، تتہِ چھُس تُہنٛدِ خٲطرٕ دُعا کران۔ ٹھیٖک؟ اکھ چیٖز، اتھ منٛز چھِ کمپلسری ضروٗری یہِ زِ انسانس چھُنہٕ پننہِ حاجتہٕ ورٲے، ضروٗرت ورٲے، پِشاب، پاخان وغیرہ، یہِ کیٛاہ آسہِ، غسل آسہِ، وٲجِب غسل آسہِ، نیرِ ہیٚکہِ، تمہِ خٲطرٕ ہیٚکہِ نیٖرِتھ، مگر باقٕے کامٮ۪ن ہٕنٛدِ خٲطرٕ نیرِ نہٕ۔ ہاں، یُتھُے یہِ نٮ۪بر درٛاو امہِ ایریا منٛز، پروردگارن چھُ یہِ پننِس دربارس منٛز بُلومُت۔ رب الکائنات چھُس فرماوان، ژٕ آوُکھ میٲنِس دربارس منٛز۔ حدیث پاک چھُ، رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ یہِ اتھ منٛز روزان چھُ امہِ نیتہٕ، اعتکاف کہِ نیتہٕ، کمہِ دۄہ؟ 20مہِ رمضان۔ آز چھُنہ 20م رمضان، 20مہِ رمضان مغرب برونٛہہ برونٛہہ ژاو یہِ اندر۔ أمِس چھُ یُتھُے یہِ، کیٛاہ چھِ اتھ ونان، عیٖد ہُنٛد ژٔنٛدٕر وٕچھو، تَمی ساتہٕ نیرُن، تَمہِ پتہٕ أمِس نیرُن۔ یہِ چھُ اتھ مسجد پاکس منٛز نیران، ثواب کوٗتاہ چھُس؟ فرمو رسول کریم صلی اللہ علیہ وسلمو، یہِ چھُ 10 خندق گژھان جہنم نِش دوٗر۔ اکھ خندق چھِ ییٖژاہ زیٖٹھ، خندق گٔے نٲلۍ، بٔڑ نٲلۍ۔ سۄ نٲلۍ چھِ تیٖژاہ زیٖٹھ، اگر اکھ تیز رفتار انسان پکہِ، گُر پکہِ، تٔمِس لگن 500 ؤری اکھ خندق پار کرنس۔ یہِ چھُ امیُک ثواب۔ مگر تیٚلہِ فرمووُکھ، ییٚلہِ یہِ بیٚہہِ نا اتھ منٛز، أمِس چھُ یوٗتاہ ثواب میلان۔ یہِ میلہِ تیٚلی، ییٚلہِ یہِ کتھٕ کرِ نا۔ أکِس حدیثس منٛز، ییٚلہِ یہِ معتکف چھُنہ اندر اژان، یہِ چھُ نیت کران، "نویت الاعتکاف ما دمت فی المسجد"۔ بہٕ چھُس تیٖتِس کالس، ییٖتِس کالس بہٕ، عام اعتکاف تہِ ہٮ۪کو کٔرِتھ، وٕنکیٚس تہِ ہٮ۪کو أسۍ اعتکافٕچ نیت کٔرِتھ، مگر یہِ چھُ خاص اعتکاف۔ ییٚلہِ یہِ روزان چھُ اتھ منٛز، یہِ اگر کتھ چھِ دُنیہٕچ کران، دُنیہٕچ کتھ اگر کران، أمِس چھُ فرشتہٕ ونان، "اے مومن بندہ، تلہ ژھۄپہٕ کر۔" یُس کٲشِر پٲٹھۍ ونان، یہِ چھُنہٕ ژھۄپہٕ کران، کٔرٕن ژھۄپہٕ تہٕ نوٗرن علیٰ نوٗر، یہِ چھُ مومن۔ ییٚلہِ یہِ بیٚیہِ کتھ کران دُنیہٕچ، ییٚمِس چھُس فرشتہٕ ونان، "اے بندہ، خۄداے سٕنٛدِ بدلہٕ کر ژھۄپہٕ۔" ییٚلہِ نہٕ وۄنۍ تیٚلہِ تہِ ژھۄپہٕ کران، "اے سُہ بندہ ییٚمِس اللہ تعالیٰ ناراض، ژھۄپہٕ کٔرِتھ بیٚہہ۔" مسجد منٛز چھُنہٕ کلام کرُن وۄنۍ أمِس۔ اَمہِ موٗجوٗب چھُ واریاہ ونان، ہے، تِم پردٕ گنٛڈٕنۍ، یہِ ٲس خلوت موٗجوٗب، مگر وٕنکیٚس کِس زمانس پزن نہٕ یِم گنٛڈٕنۍ۔ بہٕ چھُس نہٕ ونان حرام حلالُک مسلہٕ کینٛہہ، بہٕ چھُس ونان بہتر تہٕ افضل تہٕ غٲر افضل۔ کیازِ؟ أمِس آو دوس، بیوٗٹھ کتہِ؟ دربارس، أتھۍ حُجرس منٛز۔ نیٚبٕرۍ کِنۍ چھِ کٕم؟ نٮ۪ماز پرن وٲلۍ۔ یِم چھِ کتھٕ کران، کٲنٛسہِ چھنہٕ پتہٕے اتہِ کُس کُس چھُ۔ خلل گٔے نا یِمن؟ چلو، خلل اگر نہٕ گٔے، یِم چھِ بِلا روک ٹوک زنٛگہٕ ترٛاوان، باقٕے چیٖز نا۔ اورٕ آو أمِس مُلاقاتس، وۄنۍ ییٚلہِ یہِ یَلَے آسہِ، یہِ ما رُکہِ زیادٕ ٹایمَس، یہِ ما ترٛایہِ زنٛگہٕ؟ لہذا أزکِس دورَس منٛز پَزِ یِم چیٖز کَرٕنۍ۔ نمبر 1 کوٚر مےٚ عرض زِ موبایل پَزِ یِمَن چیٖزَن نِش دوٗر تھاوُن۔ اور نمبر 2، یِم یوٗت نہٕ تیوٗت، یوٗت نہٕ تیوٗت، یوٗت نہٕ تیوٗت پنٛنہِ خٲطرٕ، میٛانہِ خٲطرٕ، اُمت خٲطرٕ دُعاہن ہُنٛد اہتمام کرُن۔ وٕنکیٚس چھُ اُمت پریشانِ حال، دُعاہن ہُنٛد اہتمام کرُن۔ اَتہِ چھِ عبادت کرٕنۍ، اَتہِ پزِ نہٕ زیادٕ کتھٕ کرنہِ کِہیٖنۍ۔ اگر نہٕ یہِ زیادٕ عبادت تہِ کرِ نہٕ کینٛہہ، مگر کتھ تہِ گوٚژھ نہٕ کرُن کِہیٖنۍ۔ بہٕ چھُس نہٕ ونان کینٛہہ تُہۍ روٗزِو کیٛاہ راتس تہِ دۄہس تہِ ہُشارے، آرام تہِ چھُ کرُن، یِتھ کٔنۍ اکھ نارمل انسان آرام چھُ کران، أمِس پزِ آرام تہِ کرُن۔ البتہ یِم پانٛژھ رٲژ چھِ، یتھ منٛز اکھ رات آز تہِ چھُ، 21، 23، 25، 27 تہٕ 29، یِم پانٛژھ رٲژ پزن کمپلسری کیٛاہ کرٕنۍ؟ کیازِ؟ رسول کریم صلی اللہ علیہ وسلم ییٚلہِ مکہ پٮ۪ٹھ مدینہ ہجرت فرمو، کنٹینیو کٔرِکھ اعتکاف۔ کوٚتام؟ وفاتس تام۔ اور ییٚلہِ ییٚمہِ ؤری وفات گٔے، تَمہِ دۄہ کوٚرُکھ 20 دۄہن اعتکاف۔ ٹھیٖک؟ اور کینٛژس ٹایمس کوٚرُکھ أکِس رٮ۪تس تہِ اعتکاف۔ گۄڈٕنیتھ کوٚرُکھ گۄڈٕنِکٮ۪ن 10، پتہٕ 10، پتہٕ 10۔ گۄڈٕنِکٮ۪ن 10 دۄہن کریوکھ ییٚمہِ مقصد خٲطرٕ، مےٚ گٔژھ شبِ قدر میلٕنۍ۔ پتہٕ فرمووُکھ صحابہ کرام، مےٚ ژھانٛجے یتھ عشرس منٛز، میلے نہٕ۔ پتہٕ ژھانٛڈُن بیٚیِس عشرس منٛز، تتہِ تہِ میلے نہٕ۔ پتہٕ فرموو، وۄنۍ ٲسۍزیو کران کتھ منٛز؟ گوٚو فکرِ توٚر نبی کریم صلی اللہ علیہ وسلمو تہِ فرموو وضاحتن، فرمووُکھ یہِ ژھانٛڈِ ہُن، کۄس؟ شبِ قدر ژھانٛڈِ ہُن ٲخری عشرس منٛز۔ اور ٲخری عشرس منٛز تہِ کٕمن منٛز؟ تو فکرِ توٚر، اگر اکھ انسان اعتکافس ژاو نہٕ کِہیٖنۍ، ریگولرلی کوٚر نبی کریم صلی اللہ علیہ وسلمو ییٚتہِ وفاتس تام اعتکاف۔ وۄنۍ اگر انسان یوٗتاہ أمِس توفیق چھُنہٕ میلان کِہیٖنۍ تہِ، أمۍ ہیوٚک نہٕ اعتکاف کٔرِتھ کِہیٖنۍ، کم از کم گوٚژھ یِمن پانٛژن رٲژن کیٛاہ کرُن؟ شب بیدٲری۔ الحمدللہ، اَسہِ چھِ طلبا تہِ، أسۍ پانہٕ تہِ واریاہو ؤریو ہیٚتھ، تقریباً 10-15 ؤری، 10-12 ؤری ہیٚتھ تقریباً أسۍ کنٹِنیو، اگر نہٕ أسۍ اعتکافس تہِ چھِنہٕ بیٚہوان کینٛہہ، مگر یِم پانٛژھ رٲژ چھِنہٕ ترٛاوان۔ یِمن پانٛژن رٲژن چھُ نبی کریم صلی اللہ علیہ وسلم فرمو، یِم پانٛژن رٲژن منٛز ژھانٛڈِ ہُن تۄہہِ شبِ قدر۔ یتھ قرآنن فرمو، لیلۃ القدر خیر، یہِ چھُ ساسہٕ بدنٕے رٮ۪تن کھۄتہٕ بہتر۔ ییٚمِس انسانس اکھ چھُ أمِس پلس پوینٹ، اکھ کرِ یہِ پنُن کاربار تہِ، بیٚیہِ ہیٚکہِ اتھ منٛز شبِ قدر تہِ۔ اور وۄنۍ یِم اللہ تعالیٰ سٕنٛدۍ مہمانٕے آسن بٔنِتھ، نوٗرٌ علیٰ نوٗر، مگر وۄنۍ ییٚمِس نہٕ مےٚ تۄہہِ کٲنٛسہِ، یعنی what ever, یُس تہِ کانٛہہ آسہِ، ییٚمِس نہٕ توفیٖق میلیو اعتکافُک کِہیٖنۍ تہِ، کم از کم یِمن پانٛژن رٲژن یِم گٔژھۍ نہٕ اتھ تٔلۍ ژھٕنٕنۍ کِہیٖنۍ تہِ۔ پروردگار دِیِن اسہِ وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیٖق۔ اللہ تعالیٰ کھٲلِن یہِ رمضان وتہِ۔ أسۍ گٔژھۍ نہٕ تِمو منٛز بنٕنۍ کینٛہہ یِمن مُتعلق اعلان گوٚو، کِہیٖنۍ نہٕ، نیٖرِو، نیٖرِو گٔژھِو۔ سوٗنٛچِو، یتھ رٮ۪تس کرو محنت، تمہِ پتہٕ یی جواب سوکن دباو جواب۔ سُکن، سُکن، دباؤ، یہاں نہیں ملے گا کچھ۔ لہذا کھوٗژِتھ چھُ روزُن۔ توے فرموو سورہ الف لام میم سجدس منٛز پروردگارن، مومنین ہٕنٛز کیٛاہ شان، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ ایمان چھُ وننٕے خوف و رجا۔ خوف چھُس خبر گژھیا قبول، رجا چھس، وۄمید چھس، پروردگار چھُ قبول کرن وول۔ سُہ چھُ قبول کرن وول، تٔمِس برونٛہہ کنہِ ییٚلہِ منٛگو سُہ کرِ قبول۔ لہذا توفیق خود سے نہیں آتی ہے، مانگ کر لی جاتی ہے اللہ تعالیٰ سے۔ اللہ تعالیٰ ہس منٛگو توفیق، یا اللہ اَسہِ دِ زیادٕ کھۄتہٕ زیادٕ، زیادٕ کھۄتہٕ زیادٕ پنُن قرب کر عطا، پنٕنۍ معرفت کر عطا۔ واللہ چھنہٕ اَسہِ معرفت کِہیٖنۍ۔ یِژھ گرِ معرفت ییٚمہِ چیٖزٕچ میلان چھِ، تٔمِس چھُنہٕ سُہ چیٖز ژھانٛڈنہٕ ورٲے چارے لگان۔ یِژھ گرِ اَسہِ تہِ، مےٚ تہِ، تۄہہِ تہِ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن ہٕنٛز، قرآن کریمٕچ معرفت میلے، واللہ ہم بے سکونی کی زندگی ہمیں نہیں ملے گی، ہمیں اللہ تعالیٰ کے نام کے سوا چین ہی نہیں ملے گا۔ اللہ تعالیٰ کٔرِن سُے پنُن ناو اَسہِ عطا، سُہ اسمِ اعظم کٔرِن عطا، پنٕنۍ معرفت کٔرِن عطا، اور یِم تہِ بٮ۪مار پروردگار کٔرِن تِمن شفا۔ یتھ بستی منٛز تہِ چھِ کینٛہہ بٮ۪مار، اللہ تعالیٰ کٔرِن تِمن شفا۔ یا اللہ، ییٚمہِ بستی کٮ۪ن سب تمام تر پریشانی حالن ہٕنٛز پریشٲنی کر دوٗر۔ یِمن تہِ قرض چھُ، یا اللہ، قرضٕکۍ مرضہٕ نِش بچاو، ظٲہری باطنی بٮ۪ماریو نِش نجات۔ یا اللہ، یِمو غفلتس منٛز لون تُلمُت چھُ، تِمن دِ سُہ نکھٕ والنُک توفیق۔ یا اللہ، یِمو یہِ مُصیبت کھڑا کٔرمٕژ، یا اللہ، تِم کرُکھ، یا اللہ، تِمن کرُکھ عفو تہٕ درگُزر۔ یا اللہ، یہِ دِکھ نکھٕ والنُک توفیق۔ حرام کمایہِ نِش دِ نجات، حرام کمایہِ نِش نجات۔ حلال کمٲے کر عطا، حلال کھٮ۪ن چٮ۪ن کر عطا، حلال پۄشاک کر عطا، حلال وٕچھُن، بوزُن، زانُن اور حلال طریٖقہٕ پکُن، حلال طریٖقہٕ رٹُن کر اَسہِ عطا۔ یا اللہ، حلال زندگی کر عطا۔ رشکہٕ وول موت کٔرۍ زِ عطا، رشکہٕ وول موت کٔرۍ زِ عطا۔ یا اللہ، سُہ موت کر عطا یتھ پٮ۪ٹھ رشک کوٚر حضرت رسول عربی صلی اللہ علیہ وسلم۔ یا اللہ، اَسہِ کر پنٕنۍ معرفت عطا، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن تہِ کر پنٕنۍ معرفت عطا۔ یتھ بستی، یتھ سٲرسٕے گامس کر رحمتٕچ نظر، فضلٕچ نظر، قبولیتٕچ نظر۔ أکِس أکِس فرد، لۄکُٹ بوٚڑ، زیُٹھ کوٗنٛس، ہر أکۍ سُنٛد رمضان کر قبول۔ یِمو ناقدری کٔر، یا اللہ عفو کرُکھ، سمجھ کرُکھ عطا، فہم کرُکھ عطا۔ اَسہِ تہِ کٔرٕے نہٕ قدر کِہیٖنۍ، أسۍ تہِ چھِنہٕ کینٛہہ کم کینٛہہ۔ یا اللہ، اَسہِ تہِ کر تہٕ عفو، اَسہِ تہِ کر تہٕ رحمتٕچ نظر۔ رۄبا، رحمتٕچ نظر، کرمٕچ نظر، فضلٕچ نظر۔ خبر کۭتِس چھی قرضس منٛز ڈُبِتھ، قرضس کرکھ نکھٕ ووٚتھ، قرضس کرکھ نکھٕ ووٚتھ۔ بٮ۪مار چھی، بیٚچھنس پٮ۪ٹھ چھی آمٕتۍ، زٔمیٖن کٕننس پٮ۪ٹھ چھی آمٕتۍ۔ یا اللہ، شفاء کاملہ کرُکھ عطا۔ یا اللہ، خبر کۭتِس چھِ سٲنۍ یار دوس بے اولاد، اولاد صالح کرُکھ عطا۔ ودان چھِ آسان، معلوٗم چھِ کران آسان، کتہِ بنہِ علاج۔ یا اللہ، اولاد صالح کرُکھ عطا۔ یا اللہ، یا اللہ، یِم سٲنۍ ییٚتہِ دُنیا درٛٲمٕتۍ رشتہٕ دار چھِ، دوست احباب چھِ، یِم بستی ہٕنٛدۍ سارنٕے ارواحن کر مغفرت، لرِ لرِ کرُکھ جنت عطا، جنت الفردوس کرُکھ عطا۔ سٲرسٕے مڑگُزارس کر رحمتٕچ نظر، کرمٕچ نظر کرُکھ رۄبا، مغفرتٕچ نظر کرُکھ۔ یا اللہ، اَسہِ کٔرۍ زِ سارنٕے یِم تہِ اَسہِ پتھ کُن گٔمٕتۍ چھِ، یا اللہ، یِم پتھ کُن وۄنۍ روٗدمٕتۍ چھِ، ہر أکِس کٔرۍ زِ جنتس منٛز جگہ عطا۔ پانہٕ ؤنۍ کر ماے محبت عطا۔ ییٚتہِ کٮ۪ن، ہیرپورِ کٮ۪ن، بۄنپورِ کٮ۪ن، ریٚشپورِ کٮ۪ن، ہر أکِس کر پانہٕ ؤنۍ ماے محبت عطا۔ یا اللہ، یہِ بناوُن مایہِ وول، محبت وول گام۔ یا اللہ، نفرت کر دوٗر، عداوت کر دوٗر، لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن پٮ۪ٹھ لڑٲے کرنہٕ نِش نجات، لڑٲے کرنہٕ نِش نجات، امنہٕ وول شہر بناوُن۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ دعا کوٚرمُت مکہٕ خٲطرٕ، یا اللہ، یہِ بناوُن امنہٕ وول شہر۔ أسۍ چھِ دعا کران، یہِ آوُر تہِ بناوُن امنہٕ وول شہر، امنہٕ وول گام بناوُن۔ پانہٕ ؤنۍ کر ماے محبت، یِتھ کٔنۍ سانٮ۪ن زِٹھٮ۪ن، سانٮ۪ن پرٛانٮ۪ن ٲس پانہٕ ؤنۍ ماے محبت۔ یا اللہ، پانہٕ ؤنۍ کر اَسہِ ماے محبت۔ سانٮ۪ن بُزرگن کر عافیت واجِنۍ عمر عطا۔ یِمن اَسہِ سۭتۍ تعلق محبت چھُ، تِمن تہِ کر محبتٕچ نظر۔ پنُن تعلق محبت کرُکھ عطا۔ سانٮ۪ن زِٹھٮ۪ن کر عمرِ دراز عطا۔ سانٮ۪ن والدینن، مٲلِس ماجہِ کر صحتِ کاملہ عطا۔ یا اللہ، یِمن زِندٕ چھِ، تِمن دِ قدر کرنُک توفیق۔ اَسہِ تہِ دِ قدر کرنُک توفیق۔ یِم دُنیا درٛامٕتۍ چھِ، تِمن کر مغفرت۔ لرِ لرِ کرُکھ جنت عطا۔ جنت الفردوس، جنت المأویٰ کرُکھ عطا۔ یا اللہ، پریشانی حال سٕنٛز پریشٲنی کر دوٗر۔ یا اللہ، یِم بے روزگار چھِ یتھ گامس منٛز، مےٚ سۭتۍ ٲسۍ پران کینٛہہ دوست احباب، بے روزگٲری ہٕنٛدِس عالمس منٛز چھِ، تنگ دستی ہٕنٛدِس عالمس منٛز چھِ، بٮ۪مارِ ہٕنٛدِس عالمس منٛز چھِ، یا اللہ، شفاء کاملہ کرُکھ عطا۔ گرِچ پریشٲنی کرُکھ دوٗر۔ واریاہ دوست احباب چھِ خودکشی کرنس پٮ۪ٹھ یِوان، یا اللہ، یا اللہ، تِمن کر فہم عطا، تِمن کر پریشٲنی دوٗر۔ حق، یا اللہ، حق وٲلۍ سُنٛد حق دِ اَسہِ ادا کرنُک توفیق۔ یا اللہ، ہر خٲر کر عطا۔ یہِ نہٕ منٛگُن تگان کِہیٖنۍ تہِ، تہِ کر عطا۔ یہِ منٛگُے تہِ کر عطا۔ ہر خٲر کر عطا۔ ہر شر نِش کر پناہ عطا۔ بپاسے سید الکونین محمد عربی صلی اللہ علیہ وسلم کر عطا۔ وصلی اللہ تعالی علی خیر خلقہ محمد و آلہ و اصحابہ و اولادہ و اتباعہ اجمعین برحمتک یا ارحم الراحمین۔ انجمن صدائے حق کہِ طرفہٕ چھِ اکھ مسجد بنان، مسجد حیات عیسیٰ۔ علیہ السلام۔ مسجد، ہر أکِس مُسلمان سُنٛد عقیٖدٕ چھُ یہِ زِ حضرت عیسیٰ علیہ السلام چھُ زِندٕ، چھُنہ؟ قیامت برونٛہہ یِن نا تِم۔ مرزٲے چھِ دَپان تِم نسا زِندٕ، اور تَمہِ خٲطرٕ چھِ تِم فضوٗل دلایل تہِ دِوان۔ ٹھیٖک چھا؟ تَمہِ خٲطرٕ چھِ أسۍ شانگس نوگام اسلام آبادَس منٛز اَکھ مسجد پاک بَناوان، تہٕ لہذا چھِ أسۍ تَمہِ کِس معاملَس منٛز آمٕتۍ۔ خصوٗصی معاونت کرنٕچ ضروٗرت۔ لٔڑکہٕ اکھ زٕ وۄتھن پتہٕ تھوٚد، تَمہِ خٲطرٕ کرن خصوٗصی چندٕ۔ بیٚیہِ چھِ مولوی اشرف صٲب، یِم کینٛہہ ٹایم برونٛہہ ٲسۍ ییٚتہِ جمعہ تہِ پرناوان ییٚتہِ گوپال پورٕکۍ، یِم پمبیہِ مدرسہٕ چلاوان، تِمو چھُ سفیٖر سوٗزمُت، نمازِ پتہٕ تھٲیزیو یِہُنٛد تہِ خیال۔